بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو۔ دوستو، أزچہِ ترٛےٚ کامہِ چھِ یِم چیٖز یِمن منٛز اَسہِ پَزِ واریاہ ہراس کَرُن، ییٚلہِ زَن کہِ یِمو کامہِ کرنہٕ سۭتۍ چھِ اِنسانَس منٛز غُربت یِوان اور زیٖنۍ زیٖنۍ چھَس نہٕ برکت گژھان کِہیٖنۍ، بیٚیہِ چھِ دیٖن نِش گژھان دوٗر۔ دوستو، گۄڈٕنِچ کٲم چھِ کہِ یُس اِنسان بے غسل بیٚہہِ، پَتہٕ کَرِ نہٕ جلدی جلدی غسل کِہیٖنۍ، أمِس منٛز تہِ چھِ بے برکتی گژھان، بیٚیہِ چھِ أمِس منٛز سُستی گژھان، بیٚیہِ چھِ أمِس منٛز بے دیٖنی یِوان زیادٕ زیادٕ۔ دوستو، دوٚیِم کٲم چھِ، یُس اِنسان باتھ روٗم اَژِ اور پَتہٕ ژانہِ دٔچھِنۍ زنٛگ اور۔ دوستو، نعوذ باللہ، یہِ چھِ دِوان اَتھ باتھ روٗمَس مسجدِ ہُنٛد تقدس۔ دوستو، اَمہِ چیٖز نِش گژھِ خبردار روزُن کہِ اَسہِ پَزِ مُسلمانَن ہر وقت کھووُر زنٛگ ژانٕنۍ باتھ روٗم اور پَرُن پَزِ اللہم انی اعوذ بک من الخبث والخبائث۔ اَتہِ فوری طور واپس حاجت کٔرِتھ واپس نیرُن اور پَتہٕ پَزِ کَڑٕنۍ دٔچھِنۍ زنٛگ نٮ۪بر۔ دوستو، ترٛیٚیِم چیٖز چھُ، یۄس زَنہِ مَس آسہِ اکثر یَلہٕ آسان، یعنی مَس وال آسان اَتھِ یِوان، دوستو، اَتھ گَرَس منٛز تہِ چھِ بے برکتی اور بیٚیہِ چھِ اَتھ منٛز سایہِ ڈَلان دیٖنُک۔ دوستو، یِم ترٛےٚ کَتھٕ تھٲیزیو یاد ذہنَس منٛز۔ نمبر 1، بے غسل بِہُن، یعنی یَس اِنسانَس غسل کھسہِ، سُہ تہِ بِہُن، پَتہٕ نہٕ کنٹِنیوٗ کَرُن، جلدی جلدی کَرُن غسل کِہیٖنۍ۔ نمبر 2، یُس اِنسان باتھ روٗم اَژِ اور باتھ روٗمَس منٛز ژانہِ دٔچھِنۍ زنٛگ، اَتھ گَرَس منٛز تہِ چھِ بے برکتی، بیٚیہِ خۄدا ناراض۔ اور بیٚیہِ بالغ کوٗر گَرَس منٛز کَلہٕ نٔنۍ بِہِنۍ، بیٚیہِ یُس نَمہٕ آسہِ رَچھان، دوستو، یہِ تہِ چھِ اَتھ منٛز آمُت۔